ییٚلہِ بوٗزُن ژَٹہِ مَتہِ ہَٹہِ پٮ۪ٹھ نیران أنٛدرٕ آواز کیٛاہ؟ السلام علیک یا ابا عبداللہ الحسین۔ تھار ژایَس۔ پَتہٕ ییٚلہِ بہرحال سرٕے ووٚتھ تھوٚد، ژھوٚرُے بدن چھُ اِستادٕ، یہِ چھُ ہُمن رَز کٔرِتھ کران بیٚیہِ تہِ کھِنٛچ۔ یہِ مُجٲہِد، أمۍ ترٛوو گن أتی، گوٚو أمِس برٛونٛہہ کُن۔ بہٕ وٕچھان کِتھ پٲٹھۍ چھُ اِستادٕ۔ شہیٖد چھا مۄکھول کتھا؟ شہیٖد سُنٛد خوٗن چھا معموٗلی کتھا؟ اگر کانٛہہ صُبحٕچ نٮ۪ماز ترٛایہِ، امام رضا فرماوان، قرآن چھُ أمِس نِش یکسر ناراض گژھان۔ یُس وۄنۍ پیشن تہِ قضا کرِ، تمام انبیاء، تمام ملٲیِک چھِ أمِس نِش ناراض گژھان۔ یُس شام خۄفتن قضا کرِ، أمِس یُس شام کرِ قضا، دیٖنِ اسلام چھُ أمِس نِش ناراض گژھان۔ یُس خۄفتن تہِ ترٛایہِ، خۄدا تہِ چھُ أمِس نِش ناراض گژھان۔ مگر عجیٖب واقعہ گوٚو، اَکہِ دۄہ گٔے یِم زٕ ژور پانٛژھ گٔے بارڈر پٮ۪ٹھ شہیٖد۔ یہِ درٛاو تہٕ أمۍ لٲج أکِس شہیٖد سٕنٛدِس بدنس رز، وۄنۍ کَرٮ۪س کھِنٛچ تہٕ اَنٮ۪س کوکُن؟ کیمپس کُن، خٲمن کُن۔ یہِ چھُ کھِنٛچی کران، بیٛاکھ نفرا چھُ دوٗرِ وٕچھان، أمۍ وٕچھ اَرٲکۍ ٹینکہِ ہُنٛد گولا اکھ آو۔ سُہ لوٚگ أمِس امامِ جماعتس سرس، کلہٕ وُڈیو، سرٕے وُڈیو، سر گوٚو تن نِشن جُدا۔ ژھوٚرُے بدن چھُ اِستادٕ، سر روٚستُے بدن چھُ اِستادٕ، بیٚیہِ چھُ کھِنٛچ کران یِمن شہیٖدن۔ پتھر چھُنہٕ پٮ۪وان کِہیٖنۍ۔ یُس وۄنۍ دوٗرِ نفر وٕچھان چھُ، دَپان، "الے، یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟" ہورٕ آو بیٚکہِ ٹینکہِ ہُنٛد گولہٕ، أمِس ووٚتھ سر تھوٚد، شہیٖد سٕنٛز عظمت تہِ وٕچھ۔ شہیٖد چھا مۄکھول کتھا؟ شہیٖد سُنٛد خوٗن چھا معموٗلی کتھا؟ شہیٖد چھُنہٕ مۄکھول کتھا، شہیٖد چھُنہٕ معموٗلی۔ پتہٕ ییٚلہِ بہرحال سرٕے ووٚتھ تھوٚد، ژھوٚرُے بدن چھُ اِستادٕ، یہِ چھُ ہُمن رز کٔرِتھ کران بیٚیہِ تہِ کھِنٛچ۔ یہِ مُجٲہِد، أمۍ ترٛوو گن أتی، گوٚو أمِس برٛونٛہہ کُن۔ بہٕ وٕچھان کِتھ پٲٹھۍ چھُ اِستادٕ۔ تۄہہِ چھو پَے، یہِ برٛونٛہہ کُن گوٚو، ییٚمِس مُجٲہِدَس لٔج تھار، ژایَس بدنس۔ ییٚلہِ بوٗزُن ژَٹہِ مَتہِ ہَٹہِ پٮ۪ٹھ نیران أنٛدرٕ آواز کیٛاہ؟ السلام علیک یا ابا عبداللہ الحسین۔ تھار ژایَس۔ دوٚپُن، ہے، پٔزۍ پٲٹھۍ نیرِ نہٕ وٕنکیٚنَس ژَٹہِ مَتہِ ہَٹہِ پٮ۪ٹھ آواز نٮ۪بر، السلام علیک یا ابا عبداللہ الحسینٕچ آواز نیرِ نٮ۪بر تہٕ اَدٕ کیٛاہ نیرِ؟ کیٛازِ؟ یہِ اوس ہمیشہِ اول وقت نٮ۪ماز پران، بیٚیہِ اوس نٮ۪مازِ بعد سلام کٔمِس سوزان؟ یِہوٚے نٮ۪ماز یۄس ژٕ تہٕ بہٕ قضا چھِ کران۔ اگر کانٛہہ صُبحٕچ نٮ۪ماز ترٛایہِ، امام رضا فرماوان، قرآن چھُ أمِس نِش یکسر ناراض گژھان۔ ژےٚ کیٛازِ ترٛٲوٕتھ صُبحٕچ نٮ۪ماز؟ قرآن چھُس نہٕ پانَس برٛونٛہہ کُن دِوان پکنَے۔ کۭتیٛاہ لُکھ مےٚ وٕچھمٕتۍ، أسۍ پرہو قرآن مگر اَسہِ چھُنہٕ اَتھ مَتھٕے یِوان۔ قرآن گژھِ منٛز پچہِ نہ یور نہٕ کینٛہہ، اوٗرۍ۔ یُس وۄنۍ پیشن دِگر قضا کرِ، تمام انبیاء، تمام ملٲیِک چھِ أمِس نِش ناراض گژھان۔ یُس شام خۄفتن قضا کرِ، أمِس یُس شام کرِ قضا، دیٖنِ اسلام چھُ أمِس نِش ناراض گژھان۔ یُس خۄفتن تہِ ترٛایہِ، خۄدا تہِ چھُ أمِس نِش ناراض گژھان۔ اَسہِ چھِ پَے آسان، أسۍ چھِ وُنہِ تہِ مُسلمانٕے، أسۍ وٲتۍ کوٚت تام؟ چھِ سۄے نٮ۪ماز۔ حضرت امام حسن عسکری آو زہر دِنہٕ علیہ الصلوۃ والسلام، 15 دۄہن اوس ژھرٛٹھ دِوان، توتہِ پٔرٕن تتھ حالتس منٛز تہِ نٮ۪ماز۔ چھِ سۄے نٮ۪ماز یُس حضرت زہرا سلام اللہ علیہن تتھ حالتس منٛز پٔر، ییٚمِس پہلو اوسُس شکست، شاہ کھالنہٕ والنہٕ سۭتۍ ٲسٕس دگ کران، توتہِ ترٛٲوٕن نہٕ نٮ۪ماز۔ چھِ سۄے نٮ۪ماز یُس امام موسیٰ کاظم علیہ السلامن زندان کِس تتھ تہس تل پٔر، ییٚتہِ نہٕ پوٗرٕ اوس اِستاد تہِ ہٮ۪کان ؤتھِتھ، تتہِ ترٛٲوٕن نہٕ نٮ۪ماز۔ یہِ چھِ سۄے نٮ۪ماز یۄس حضرت امام زین العابدینن دۄشوے نرِ آسہٕ طوقس منٛز بنٛد، سلاسلن منٛز بنٛد، توتہِ ترٛٲوٕن نہٕ نٮ۪ماز۔ سۄ نٮ۪ماز یۄس زینب کبریٰ ہن پرٛٮ۪تھ جایہِ پٔر، حتیٰ کربلا پٮ۪ٹھٕ کوفہٕ، کوفہٕ پٮ۪ٹھٕ شام، ترٛٲوٕن نہٕ نٮ۪ماز زانٛہہ۔ ژٕ تہٕ بہٕ چھِ آرام سان نِوان یِہوٚے نٮ۪ماز قضا کٔرِتھ۔ حضرت زینب اوس کوفہٕ کِس بازرس منٛز۔ اتہِ وٕچھِن یِم کوٗفی، أڑۍ بامن، أڑۍ کھٔتۍ مٕتۍ مینارن۔ حضرت زہرا سٕنٛز کوٗر چھےٚ اِستاد۔ دوٚپنکھ، ہے کوٗفیو، یِہوٚے کوٚروٕ تۄہہِ دعوت اَسہِ۔ زنجیٖرن منٛز چھِ بنٛد حضرت زینب سلام، دۄشوے اَتھٕ چھِ پتھ کُن گٔنٛڈِتھ۔ اور بہرحال کینٛہہ کوٗفی ٲسۍ تِم تہِ اَتٮ۪ن یِمن عار اوس گژھان اہلِ بیتن ہُنٛد۔ پتہٕ ٲسۍ تِم کنیو بدلہٕ کھۄر ملایان۔ حضرت زینب ٲسٕکھ وَنان، یِم کھۄر ملٲیِو، یِم چھِ کنیو کھۄتہٕ سختر اَسہِ باسان۔ تُہۍ چھِو دَپان، أسۍ کھٮ۪مو صدقہٕ تُہُنٛد، الصدقۃ علینا حرام، صدقہٕ چھُ اَسہِ پٮ۪ٹھ حرام، أسۍ کھٮ۪مو تُہُنٛد صدقہٕ کینٛہہ۔ پتہٕ تُل مُفصل خطبہٕ، دوٚپُکھ، یا اہل الکوفۃ، کوفیو، مکارو، غدارو، ابتلانا اللہ بکم و ابتلیتم بنا۔ خدایَن آزمٲیِو تُہۍ سانہِ دٔسۍ، أسۍ آزمٲیِن تُہنٛدِ دٔسۍ۔ اتعلمون ای دم سفکت بشط الفرات؟ اے کوفیو، مکارو، تۄہہِ چھوا پَے فرات کِس بٔٹھِس پٮ۪ٹھ کٔمۍ سُنٛد خوٗن ہوروٕ؟ سُہ اوس نہٕ معموٗلی خوٗن کینٛہہ۔ میٲنِس بوے سُنٛد خوٗن اوس نہٕ معموٗلی۔ ازکیٰ من الماء الکوثر والماء الحیات۔ سُہ خوٗن اوس آبِ حیات کھۄتہٕ پاک، آبِ کوثر کھۄتہٕ پاک۔ کوٗفی کھٔتۍ بامبر، اَتہِ چھُ اکھ بُزرگا اکھ، أمِس چھُنہٕ أچھن گاش کینٛہہ۔ یہِ ووٚتھ أکِس جوانس، دوٚپُس، جوانا، یہِ کُس ہیوٗ خطبہٕ پران؟ مےٚ کیٛاہ باسان، زن تہِ چھُ علی مرتضیٰ قبرِ نٮ۪بر درٛامُت۔ یہِ چھا حیدرِ کرار قبرِ نٮ۪بر درٛامُت؟ یہِ لوگا حضرت علیَن خطبہٕ پرُن؟ یہِ جوان ووٚتھُس، اے پیٖر مرد شخصا، یہِ نہ چھُنہٕ امیر المومنین، یہِ ہا علی سٕنٛز مظلوٗم کوٗر زینب کوفہٕ بازرس منٛز خطبہٕ دِوان۔ یہِ بُزرگ ووٚتھ تھوٚد، دوٚپُن، خدایا، مےٚ ما أچھن گاش؟ اگر مےٚ أچھن گاش آسہِ ہے، بہٕ وٕچھِ ہا پننیو أچھو کِتھ پٲٹھۍ چھےٚ زینب کبریٰ کوفہٕ بازرس منٛز خطبہٕ دِوان۔ أمۍ جوانن کیٛاہ ووٚننس؟ اے پیٖرِ مرد شخصا، ژٕ کر شُکر خدایس کُن، ژےٚ چھی نہٕ أچھن گاش۔ ژٕ کر شُکر خدایس کُن، ژےٚ چھی نہٕ أچھن گاش۔ اگر أچھن گاش آسہِ ہی، پننیو أچھو وٕچھہکھ، زینب کبریٰ چھےٚ بے سر ژادر، زنجیرن منٛز گرفتار، زولانن منٛز گرفتار، رزٕ چھس کٔرِتھ، طوق چھس گرفتار، بیٚیہِ چھُس اکھ بیمارا اکھ سۭتۍ، یُس گاہے دٔچھُن پیوان، گاہے کھووُر پیوان۔ عزادارانِ حسین، کِتھ پٲٹھۍ آسہِ جناب زینبن سُہ منظر وُچھمُت، ییٚمہِ وِزِ یزیدس برونٛہہ کنہِ آیہِ استاد کرنہٕ؟ یزید ونان شمرس، شمرا، من هذه البنات لعلی المرتضیٰ؟ مےٚ وَن، علی مرتضیٰ سٕنٛزٕ کورِ کم گٔیہِ؟ شمرن کیٛاہ کوٚر؟ أمۍ کجہِ کورِ الگ، أمۍ کجہِ کنیزٕ الگ۔ یزیدہ نظر ترٛاو، یِم گٔے کورِ علی مرتضیٰ سٕنٛزٕ۔ یزیدن کیٛاہ ووٚننس؟ مےٚ وَن، زینب کبریٰ کۄس گٔیہِ؟ عصمت صغریٰ کۄس گٔیہِ، ییٚمِس نہٕ آفتاب تہِ محرم؟ شمرن ہونس اشارٕ، یزیدہ ساروے پوٚتُس، ساروے پوٚتُس۔ یُس ساروے پوٚتُس بیٖب استاد چھنا منٛدچھان، ییٚمِس بٲے دۄکھن چھُنا کمر پھُٹرومُت، یِہے گٔے زینب کبریٰ، یِہے گٔے عصمت صغریٰ، ییٚمِس نہٕ آفتاب تہِ محرم۔ دپان، أتھۍ منٛز چھُ یزیدنِس دربارس منٛز اکھ صحابی اکھ، عزادارو، بس أتی ترٛاو وۄنۍ مجلس۔ أمِس صحابیس گوٚو عار حضرت سکینُن۔ دوٚپنس، یزیدہ، اگر یِمو ساروے خطا چھُ کوٚرمُت، ییٚمۍ 4 ؤرِش معصوم کورِ کیٛاہ خطا کوٚر؟ أمِسے طوق چھُ گردنہِ لٲگِتھ۔ دپان، یہِ صحابی ووٚتھ تھوٚد، دوٚپُن، مویا کرِ نا آرام، بہٕ کڑس یہِ طوق نٮ۪بر۔ جناب سکینس چھُ اتھٕ أتھۍ گردنہِ پٮ۪ٹھ، یہِ چھُنہٕ دِوان طوق نٮ۪بر کڑنہٕ۔ دوٚپنس، سکینہ، ژٕ کون دِوان طوق نٮ۪بر کڑنہٕ؟ ژےٚ کیٛازِ چھُے اتھٕ أتھۍ گردنہِ پٮ۪ٹھٕے؟ دوٚپنکھ، مےٚ چھُ طوق سنیومُت گردنہِ، مےٚ چھُ طوق سنیومُت گردنہِ۔ خوٗن چھُم جایہِ جایہِ جٲری، خوٗن چھُم جایہِ جایہِ جٲری۔ یہِ کٔمۍ لوینَے سکینہ؟ دوٚپنس، بہٕ تُجُس زورٕ، شُمرن لوینم۔ زورٕ تُجُس شُمرن، تٔمی لوینم۔ تٲزیان لوینم شُمرن۔ دپان، أتھۍ منٛز درٛاو بیٛاکھ نفرا۔ دوٚپنس، سکینہ، وَلہٕ بہٕ مُژراوَے طوق۔ دوٚپنس، سکینہ، ژٕ مہٕ مُژراوُن طوق۔ اگر طوق مُژرنُے چھی، گۄڈٕ مُژراو پۄپھِ طوق، پتہٕ مُژراو سکینس طوق۔